چھم زِ تُہۍ سٲری ٲسِو وارٕ پٲٹھۍ تہٕ خۄش پٲٹھۍ تہٕ حیاتِ نبی تھٲوِن تۄہہِ سارنٕے مےٚ سان، میٲنِس عیالَس سان، تُہنٛدٮ۪ن عیالَس سان خۄش تہٕ خۄشحال۔ تہٕ اَسہِ دِیِن راہِ حقَس پٮ۪ٹھ، راہِ نبیَس پٮ۪ٹھ کٲم کرنُک توفیٖق۔ أزیُک یہِ گۄڈٕنٮ۪تھ بنوو مےٚ یہِ ویٖڈیو تھوڑا رَژھ کھنٛڈ اَمہِ پٔرپز خٲطرٕ کہِ شاید یُس بہٕ تۄہہِ ویٖڈیو تۄہہِ برونٛٹھ کَنہِ اَپلوڈ یَژھان چھُس کَرُن، اَتھ بارَس منٛز دِمہٕ بہٕ تۄہہِ تھوڑا اِنفارمیشَن اَکھ۔ یُس گُنہٕ ماتھ اوس، یِمَن زَن اسمِ گرامی اوس فقیٖر عبدالصمد پیٖر صٲب رحمتہ اللہ علیہ۔ عبدالصمد پیٖر صٲب چھِ کم سے کم 1357 ہجری ہٕنٛدۍ اکھ واریاہ تھدِ پایِکۍ صوٗفی گُنہٕ ماتھ شٲعر روٗدۍمٕتۍ۔ یِہٕنٛز ہسٹری ہیٚچ نہٕ مےٚ پاسِبٕل گٔژھِتھ، بہٕ کرٕ ہا معلوٗم زِ یِہٕنٛز ہسٹری کیٛاہ چھِ، کِتھ پٲٹھۍ چھِ۔ البتہ ییٚمہِ وِزِ بہٕ یِہٕنٛدِس تُربتَس پٮ۪ٹھ گوس، تَتہِ وُچھ مےٚ یِہُنٛد ڈیٹ اَتھ تُربتِ شریٖفَس پٮ۪ٹھ زِ یِم چھِ 1357 ہجری ہٕنٛدۍ اَکھ باکمال صوٗفی شخصیات درٛامٕتۍ ییٚمہِ دُنیا منٛز۔ بوزنہٕ کِنۍ اوس مےٚ بوٗزمُت زِ یِہُنٛد کلام، زِ اَکھ زٕ بٲتھ، زٕ ترٛےٚ بٲتھ ٲسۍ، یَتھ منٛز مےٚ ساروی کھۄتہٕ بوٚڑ سپورٹ فاروق صٲبَن کوٚر، یِم زَن فاروق احمد پیٖر صٲب چھِ، یِم کاوٕ ڈایریکٹ روزَن وٲلۍ چھِ، تِمَن ہُنٛد چھُس بہٕ سٮ۪ٹھاہ شُکُر گُزار۔ بیٚیہِ چھُس بہٕ شُکُر گُزار خورشید احمد زرگر صٲب، یِم فرزند چھِ عبدالاحد زرگر صٲبٕنۍ رحمتہ اللہ علیہ ہٕنٛدۍ، تِمو تہِ دِژ مےٚ اِنفارمیشَن کہِ یہِ اَکھ شٲعر ہسا چھُ اوسمُت کٔشیٖرِ منٛز، مگر أمۍ سٕنٛز شٲعری چھِ مطلب نہ آسنَس برابر۔ یِم چھِ کینٛہہ غزلہٕ یِم صوٗفۍ صٲبَن یا بیٚیہِ کٲنٛسہِ پرٛانیو منٛزٕ کینٛژھو مطلب گیٚومٕتۍ چھِ۔ میٲنۍ تلاش، مےٚ لٔج اکھ وُتٕش اکھ زِ وٕنیُک تامَتھ کٔڑۍ اَسہِ ییٖتیٛاہ گُنہٕ ماتھ، ییٖتیٛاہ صوٗفی شٲعر نٔنۍ۔ یِموٕے صوٗفی شٲعرو منٛز مےٚ تہِ چھَنہٕ پَے کہِ تٔمۍ سُنٛد کرم تہٕ تٔمۍ سٕنٛز عنایت شاید سپدے مےٚ پٮ۪ٹھ زِ مےٚ آو یہِ موقعہٕ کہِ بہٕ گوس دٔچھِنۍ کھووُر تہٕ مےٚ کوٚر یہِ کنفٲرم زِ یِم کٕم چھِ ٲسۍمٕتۍ۔ یِم چھِ ٲسۍمٕتۍ حظ عبدالصمد پیٖر، یِم فرزند چھِ ٲسۍمٕتۍ شیخ احمد پیٖر صٲب رحمتہ اللہ علیہ ہٕنٛدۍ۔ شیخ احمد پیٖر صٲب چھِ ٲسۍمٕتۍ احمد صٲب مچاونِس وقتٕکۍ اکھ تھدِ پایِکۍ بُزرگ چھِ ٲسۍمٕتۍ یِم۔ یِمن تہِ چھُ اوسمُت ناو احمد، احمد صٲب حظ، شیخ احمد۔ یِہُنٛد سلسلہٕ چھُ رلان بوزنہٕ کِنۍ، حضرت چھُ ظفر چھِ ٲسۍمٕتۍ حظ مرزا کٲمِل صٲبن تہِ کینٛژھن یِمن منٛز ووٚنمُت یا باقیو تہِ چھُ کینٛژھو گُنماتو ووٚنمُت، یہِ چھُ، تِم تہِ چھِ ٲسۍمٕتۍ تھدِ پایِکۍ بُزرگ۔ اور تہٕ یِم چھِ تَمے سلسلٕکۍ، تہٕ یِہٕنٛز شٲعری چھِ بوزنہٕ کِنۍ مےٚ بوٗز یِہِنٛدٮ۪ن گرینڈ سَنَن نِش زِ یِمو چھِ شٲعری واریاہ کٔرمٕژ، مگر بدقٕسمتی چھِ سانہِ، مطلب، یہِ چھِ سٲنۍ بدقٕسمتی کہِ اَسہِ نِش چھُ یہِ معرفت واتان، لیٹ چھُ واتان، یا اَتھ چھِ گٔمٕژ اورٕ یورٕ چھُ گوٚمُت، واتَن وول چھُنہٕ اوسمُت کانٛہہ، فاینانشلی پرابلمٕز چھِ آسمَژ زِ یِم چیٖز چھِنہٕ ہیٚکمٕتۍ کَمپلیٖٹ گٔژھِتھ کِہیٖنۍ۔ چلو، شُکُر خۄدایَس کُن، مےٚ نِش آیہِ کینٛہہ غزلیات یِہٕنٛز برسر، یِم زَن آز برونٛٹھ، بہٕ وَنہٕ، چھِ 1962 منٛز چھِ یِم گٔمژٕ، پبلش چھِ گٔمژٕ یِم 1962 منٛز۔ گوٚو کہِ یِم چھِ گژھان 60-70 ؤری چھِ یِمن گژھان۔ یِم زٕ، اکھ زٕ غزلہٕ یِم چھِ واژٕ، مطلب، مےٚ نِش، مےٚ کَرِ یِم رِسیٖو، بہٕ کَرٕ شو تہِ تۄہہِ برونٛٹھ کَنہِ۔ یِم چھِ یِہٕنٛزٕ یِم کِتابہٕ چھِ، یِم زٕ، یِم چھِ، اَتھ منٛز چھِ یِم 20-25 غزلہٕ چھِ یِم، اِنشاء اللہ الرحمن۔ بہٕ کَرٕ یِم اِنشاء اللہ جلدی، اَتھ بَناوو اِنشاء اللہ PDF تہِ، بہٕ ترٛاوٕ سُہ مارکیٹَس منٛز۔ بیٚیہِ تہِ کٔر مےٚ کینٛژھن شاہدہ صٲبَس سۭتۍ، باقیَن سۭتۍ کٔر مےٚ کَتھ زِ بہٕ سوزٕ یِم، یِم کٔرِو تُہۍ پبلش تہِ، یِم وٕچھِو تُہۍ پنٛنہِ حِساب کِتھ پٲٹھۍ کیٛاہ چھُ۔ اور خاص کَتھ چھِ یِتھ پٲٹھۍ کہِ اَتھ منٛز چھُ اَکھ کلام اَکھ قٲدِر صٲب کینٛہہ ٲسمٕتۍ چھِ تَتھ دِوان لیکھُت تہِ۔ مطلب، مےٚ ٲس نہٕ وٕنہِ کِس دَمَس تامَتھ پَے زِ سُہ کیٛاہ کیٛاہ چھُ۔ البتہ مےٚ بوٗز کہِ یِم ہسا چھِ قٲدِر صٲبنِس وَننَس تہٕ نہ اکاونٹَس منٛز چھِ آسمَژ تِم غزلہٕ کینٛہہ۔ یہِ چھُ گوش تھاو زیٖرٕ بَم چھُ وَزان کینٛہہ نَے، سوز نَے دَر نَے بوز کینٛہہ نَے۔ بہٕ کَرٕ یہِ اِنشاء اللہ الرحمن، سُہ چھِ یہِ غزل چھِ مےٚ ییٚکیٛاہ برونٛٹھ کَنہِ، سُہ کینٛہہ نہٕ۔ تُہۍ تہِ وٕچھِو۔ تہٕ اِنشاء اللہ الرحمن، مےٚ چھُ یقیٖن زِ اِنشاء اللہ بہٕ بَناوٕ اَتھ پٮ۪ٹھ وۄنۍ پوٗرٕ سٹوری۔ فی الحال یہِ چھُ شُکُر خۄدایَس کُن کہِ یِہٕنٛز یِم کینٛہہ جلد، مطلب، بہٕ وَنہٕ اَتھ، مطلب، حِصہٕ چھِ یِم غزلہٕ 25 چھِ یِم، 25 یا 20-25 غزلہٕ چھِ یِم۔ تہٕ یِم کَرٕ بیٚیہِ تہِ کٔڑۍ مےٚ کینٛہہ، تِمَن ہٕنٛدۍ کینٛہہ چھِ ڈاکومٮ۪نٛٹٕس تہِ، یِمَن زَن یِم لیکھنَے چھِ وٕنہِ، یِم خٲلی قلمی طور، قلمی نُسخہٕ چھِ۔ اِنشاء اللہ الرحمن بہٕ کَرٕ کوٗشِش کہِ تِم تہِ ہاوَکھ بہٕ تۄہہِ برونٛٹھ کَنہِ۔ ویسے ترٛوو مےٚ فیس بُکَس پنٛنِس پیجَس پٮ۪ٹھ، تہٕ سُہ وٕچھِو تُہۍ۔ باقٕے دیٖزیو تُہۍ اَتھ پٮ۪ٹھ مےٚ ؤنۍزیو بہٕ ما چھُس کُنہِ جایہِ غلط۔ تہٕ باقٕے چھُ ویٖڈیوَس منٛز وٕچھِو تُہۍ لایِو، باقٕے کِتھ پٲٹھۍ کیٛاہ چھُ سَپدیومُت۔ وَسَلام۔ اَتھ منٛز چھِ واریاہ بٔڑ اَکھ اِنفارمیشَن اَکھ۔ اِنفارمیشَن چھِ زِ سانہِ کٔشیٖرِ منٛز یِم گُنماتھ، یِم صوٗفی بُزرگ حضرات آز برونٛٹھ 100 ؤری، 60 ؤری، 110 ؤری برونٛٹھ درٛامٕتۍ چھِ، یعنی کہِ یِمَن أسۍ وَنان چھِ نایاب یِم صوٗفی بُزرگان ٲسۍ، یِمَن ہٕنٛز نہٕ خاص کٲنٛسہِ پَے ٲس کِہیٖنۍ۔ یِموٕے خاص گُنماتو صوٗفی شٲعرو منٛزٕ ٲسۍ اَکھ تھدِ پایِکۍ اَکھ بُزرگ اَکھ، یِمَن زَن اسمِ شریٖف اوس شیخ عبدالصمد، یعنی کہِ یِم ٲسۍ پنٛنِس پانَس لیکھان صمد پیٖر صٲب۔ یِم چھِ کم سے کم آز برونٛٹھ 100 ؤری، 90 ؤری، 100 ؤری تامَتھ چھِ سپیس درٛامٕتۍ، ییٚمہِ عالمہٕ منٛز چھِ یِمو پردٕ کوٚرمُت۔ آز چھُس بہٕ یِہِنٛدِس روضے شریٖفَس پٮ۪ٹھ، ییٚتٮ۪تھ یِہُنٛد تُربت چھُ۔ بہٕ کرناوو تۄہہِ یِہِنٛز زیارت۔ پَتہٕ چھُ یِہِنٛز کینٛہہ شٲعری یۄس مِس چھِ ٲس گٔمٕژ، سۄ چھِ باقیَن شٲعرَن ہِنٛدٮ۪ن اٮ۪کاوُنٛٹَن منٛز آمٕژ ترٛاونہٕ۔ سُہ چھُ مےٚ تۄہہِ پَیی زِ سُہ اوسُس بہٕ آز برونٛٹھ تہِ وَنان تۄہہِ، تہٕ وَنان تہِ روزٕ بہٕ اِنشاء اللہ الرحمن، تہٕ بہٕ روزٕ سۄ کٲم کنٹِنیوٗ کران اِنشاء اللہ الرحمن، ییٖتِس کالَس مےٚ تُہُنٛد ساتھ چھُ۔ بہٕ چھُس خاص کر ساروی کھۄتہٕ گۄڈٕ شُکُر گُزار جناب فاروق احمد پیٖر صٲبُن، یِمو مےٚ اَمِچ نِشاندِہی دِژ زِ فلٲنۍ بُزرگ اَکھ اوسَن، تِمَن ہُنٛد کلام چھُ یِتھ پٲٹھۍ، سُہ چھُ مِسپلیس گوٚمُت۔ الحمدللہ، بہٕ ووتُس، مےٚ کوٚر پَنُن تحقیٖق، تحقیٖق پَتہٕ ووتُس بہٕ تَتھ جایہِ نِش ییٚتٮ۪تھ حضرت صمد پیٖر صٲب مدفن کٔرِتھ چھِ، تہٕ تَتٮ۪تھ چھِ تِمَن ہِنٛدۍ گرٛینٛڈ سَن تہِ، تِمَن سۭتۍ تہِ کَرناو بہٕ تۄہہِ وارٕ کارٕ اِنشاء اللہ الرحمن کَتھ۔ فی الحال کَرناوو بہٕ تۄہہِ زیارت اَمہِ روضے شریٖفُک، بہٕ ہاوو تۄہہِ یِم کَتٮ۪تھ ٲسۍ حظ۔ زیارت شریٖف یِمَن ہُنٛد حضرت ییٚتٮ۪تھ چھِ واریاہ تھٔدۍ تھٔدۍ بُزرگ ٲسمٕتۍ روزٕ مدفن کٔرِتھ حظ۔ تَتھ منٛز چھُ شیخ احمد غازی رحمتہ اللہ علیہ، شیخ عبدالصمد خلیفہ شیخ، تہٕ بیٚیہِ ٲسۍ فقیٖر غلام محمد صٲب حظ۔ یہِ چھُ فقیٖر غلام محمد صٲب ٲسۍ اَصٕل بانڈی پورہ۔ بہٕ کَرناو تۄہہِ یِہٕنٛز زیارت۔ یہِ چھُ، یہِ وٕچھِو تُہۍ، غلام محمد پیٖر رحمتہ اللہ علیہ، فقیٖر یِم ٲسمٕتۍ چھِ شیخ عبدالصمد خلیفہ شیخ، یِم چھِ خلیفہ شیخ غلام احمد غازی صٲب۔ السلام علیکم یا۔ بہٕ ژاس حظ یَتھ درگاہَس پٮ۪ٹھ، ییٚتٮ۪تھ زَن سٲری بُزرگ مدفن کٔرِتھ چھِ، یِمَن ہُنٛد مےٚ ناو تۄہہِ ووٚن۔ گۄڈٕنٮ۪تھ کَرٕ بہٕ تُہٕنٛدِس گرٛینٛڈ سَن، یِم تِمَن چھِ، یِمَن سۭتۍ کَرو گۄڈٕ أسۍ کَتھ، یِم وَنَن پَنُن تعارُف پانَے، تہٕ تُہۍ تہِ گٔژھِو اَتٮ۪تھ حظ محو۔ السلام علیکم حضرت۔ وعلیکم السلام۔ حضرت، تُہُنٛد چھُ یَتھ پروگرامَس سٲنِس منٛز، یَتھ سانہِ ڈاکومٮ۪نٛٹری منٛز حظ خیر مقدم۔ تُہۍ چھِو گرٛینٛڈ سَن حظ جناب صمد پیٖر صٲبٕنۍ۔ اَسہِ ؤنۍتو صمد پیٖر صٲبنِس بارَس منٛز، بیٚیہِ ییٚتٮ۪تھ یِم بُزرگان چھِ، ییٚتٮ۪تھ یِم تُربت شریٖف یِمَن ہِنٛز چھِ، یِمَن ہِنٛدِس بارَس منٛز کینٛہہ حظ۔ ییٚتٮ۪ن چھِ جناب عٲلی دَپان، گۄڈٕنیتھٕے گٔے شیخ غلام احمد پیٖر صاحب۔ تھوڑا بَڑِ پَہَن حظ۔ گۄڈٕنیُکُے چھُ ییٚتہِ شیخ غلام احمد پیٖر صاحب۔ دوٚیِم گوٚو یِہُنٛد فرزند شیخ عبدالصمد پیٖر صاحب۔ یہِ چھُ یِمَن، یِمَن چھُ پَننُے مول مُرشِد۔ اچھا۔ پننِسٕے مٲلِس چھِ یِم طٲلب۔ بیٚیہِ چھُ یِہُنٛدُے طٲلب اَکھ شیخ غلام احمد پیٖر صٲبُن غلام محمد بانڈے۔ یہِ چھُ تھاوان تعلق بانڈی پورَس سۭتۍ۔ اہن حظ۔ بیٚیہِ چھُ بیٛاکھ معزز، یہِ چھُ عبدالاحد پیٖر صٲب۔ أمِس تہِ اوس تعلیٖم أمۍ سٕنٛزٕے۔ آ، یِم چھِ اَتھ منٛز دَپان۔ یِہٕنٛز شٲعری خاص کر ٲس وٕنکہِ کِس دَمَس تامَتھ وَنہٕ بہٕ نایابٕے حظ۔ یِہٕنٛز یُس اَسہِ پیٖر صٲب یعنی کہِ صمد پیٖر صٲب رحمتہ اللہ علیہ چھِ، یِہٕنٛز شٲعری، یِمَن کۭژاہ شٲعری ٲس حظ پَنٕنۍ، یۄس زَن نہٕ وٕنہِ منظرِ عامَس بازرَس منٛز آمٕژ چھِ کِہیٖنۍ؟ اَتھ ہسا چھِ باضٲبطہٕ بیاض۔ اہن حظ۔ اَسہِ گٔے، مطلب، گَرِ کِنٮ۪تھ گٔے واریاہ چیٖز، گٔے واریاہ مُصیٖبت، خۄدا تعالیٰ دِتِن نجات، مِلٹَنسی تہِ ٲس، ہُہ تہِ اوس، یہِ تہِ اوس، تَتھ منٛز گٔے اَسہِ مِسپلیس۔ مگر مےٚ اوس اَتھ چھوپمُت واریاہ کینٛہہ، یُس زَن مےٚ نِش موٗجوٗد چھُ۔ سُہ کوٚر مےٚ تۄہہِ ٲدۍ حوالہٕ تہِ۔ خاص کر چھِ یِہٕنٛز غزل اکھ حظ، یۄس قٲدر صٲبہِ کہنِس ناوس پٮ۪ٹھ چھِ آمٕژ حظ گٮ۪ونہٕ، یۄس ریڈیو کشمیٖرن تہِ گیو۔ باقٕے وٕنکیٚس یِم کینٛہہ گُنمات چھِ، یِم تِم وٕنکیٚس گٮ۪وَن وٲلۍ چھِ کٔشیٖرِ ہِنٛدۍ حظ، تِم چھِ وٕنکیٚس سۄ غزل گٮ۪وان۔ یہِ کۄس غزل ٲس حظ، یۄس زَن مطلب مِسپلیس چھِ گٔمٕژ، یۄس تُہٕنٛدِس یَتھ منٛز ٲس حظ؟ سۄ چھِ لا تہِ الا اللہ، لا چھُ کینٛہہ نَے، کینٛہہ نہٕ کینٛہہ نَے، کیٛاہ سَنان؟ اہن حظ۔ گرٕ پننُے تاکیٖد کر، زِندٕ مرنٕچ چھے ہُنر۔ نوٗر دیٖدس سر کوٚرے، نوٗر عینوٗر کینٛہہ نَے۔ اہن حظ۔ عشقہٕ سۭتی۔ تُہۍ ؤنِو، اَمیُک لیکھُت کیٛاہ چھُ؟ یہِ کَرٕ بہٕ پَتہٕ حظ ناظریٖنَن برونٛٹھ کَنہِ، کَرٕ بہٕ یہِ شو آف پانَے حظ ییٚتھۍ سۭتۍ۔ صمد پیٖرو کینٛہہ نہٕ کینٛہہ نَے، عرش کُرسی کینٛہہ نَے۔ اہن حظ۔ قابہ قوسین لامکان، خۄدِ خۄدسی کینٛہہ نَے۔ واہ، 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 واہ۔ لا تہِ الا اللہ، لا چھُ کینٛہہ نَے، کینٛہہ نہٕ کینٛہہ نَے، کیٛاہ۔ یہِ کٔمۍ سٕنٛدِس ناوَس پٮ۪ٹھ ٲس حظ یِوان گٮ۪ونہٕ؟ عبدالصمد پیٖر۔ نہ، مطلب، اَتھ کٔمۍ سٕنٛدِس ناوَس پٮ۪ٹھ اوس لیکھُت؟ قٲدر صٲب کہنی۔ بِلکُل۔ یِم چھِ سب، یِمن چھِ یِہٕنٛز وفات، تاریٖخِ وفات چھِ 1357 ہِجری۔ اہن حظ۔ وٕنکیٚنَس چھُ سنہٕ 1344 ہِجری۔ 1400۔ 1400 ہِجری۔ بِلکُل۔ آ۔ یُس زَن ہُپٲرۍ یِم باقٕے گُنماتھ چھِ اَسہِ ییٚتٮ۪تھ حظ مدفن کٔرِتھ، یِمو منٛزٕ یِم چھِ، یِہُنٛد تہِ چھُ کلام، عبدالاحد پیٖرُن تہِ۔ اچھا، سُہ چھا بازرَس منٛز حظ؟ نہ، سُہ چھُنہٕ بازرَس منٛز آمُت کینٛہہ۔ اہن حظ۔ تہٕ البتہ سُہ چھُ گرِ وٕنکیٚس موٗجوٗد۔ سُہ چھا موٗجوٗد حظ؟ اہن حظ۔ سُہ کوٗتاہ پرٛون چھُ؟ تَتھ گوٚو واریاہ کال، تہٕ وۄنۍ گوٚو یِمَن پانہٕ درٛامتِس لگ بگ 1.5 ؤری گوٚو یِمَن پانہٕ درٛامتِس۔ اچھا، یِمَن گوٚو 1.5 ؤری درٛامتِس حظ۔ 1.5 ؤری گوٚو۔ ہُم حضرت کٕم چھِ حظ؟ غلام محمد۔ محمد بانڈے صٲب رحمتہ اللہ۔ اچھا، اچھا، یِم چھا، یِمو تہِ چھا کینٛہہ؟ نہ، نہ۔ نہ، یِمو چھِنہٕ شٲعری کٔرمٕژ کینٛہہ۔ اچھا۔ یَپٲرۍ چھِ یِم گٔے بُزرگ اَسہِ، احمد صٲب۔ یِم گٔے احمد صٲب۔ اہن حظ۔ یِمَن کیٛاہ اوس پوٗرٕ حظ؟ غلام احمد پیٖر۔ اَتھ چھا تٲریٖخ، اہن حظ، ڈیٹ لیکھِتھ؟ یہِ ہیٚکِوٕ تُہۍ تکلیٖف معاف حظ، مُستقی معاف۔ یہِ ہیٚکِوٕ تُہۍ، اَتھ وَنتہٕ۔ یہِ کیٛاہ چھُ اَتھ حظ، یہِ غازی ظفر؟ یہِ چھُ یِمَن پیٖر، پیٖر۔ پَنُن پیٖر۔ اچھا، غازی ظفر، اہن حظ۔ ظفر صٲب۔ اچھا، اچھا، اچھا۔ مولوی صٲب وَنان پانَس عبدالستار۔ چھُ وَنان اَصلی مومِن صٲب، مومِن صٲب پاشَس۔ اچھا۔ مومِن صٲب، اہن حظ۔ وارٕ کارٕ اِنشاء اللہ الرحمن کَرو أسۍ اَمِچ پوٗرٕ پٲٹھۍ حظ یہِ بَناوو أسۍ حظ، یہِ وٕچھو کِتھ پٲٹھۍ۔ پبلسٹی۔ اِنشاء اللہ۔ تۄہہِ ما چھُ اَتھ بارَس منٛز حظ کینٛہہ یِہِنٛدِس صمد صٲبنِس بارَس منٛز یا یِہِنٛدِس بارَس منٛز کینٛہہ وَنُن حظ؟ وَنُن کیٛاہ چھُ، یہِ ووٚن یِمو، یہِ تی چھُ۔ اچھا۔ اہن حظ۔ یِہُنٛد چھا کانٛہہ کلام ولام وٕنکیٚس حظ یِوان گٮ۪ونہٕ؟ وٕنکیٚس حظ پرٛزنٹَس منٛز چھا تُہٕنٛز محفل وحفل؟ نہ، تھوٚومُت کِہیٖنۍ۔ برونٛٹھ آسہِ ہا تِہِنٛدِ وقتہٕ، أمِس احد صٲبنہِ وقتہٕ آسہِ ہا تَمہِ وِزِ، تَمہِ وِزِ ٲسۍ گٮ۪وان تِم کُنہِ کُنہِ جایہِ۔ بیٚیہِ اوس یہِ اَمہٕ کاندر صٲب رحمتہ اللہ، سُہ درٛاو پانہٕ، تِم تہِ ٲسۍ گٮ۪وان یہِ أمۍ سُنٛد۔ پانَے ٲسۍ، تِمَن اوس پانَے یاد أمۍ سُنٛد واریاہ۔ تِمَن اوس واریاہ یہِ أمۍ سٕنٛز یہِ نالیج۔ تِمو چھُ گیومُت واریاہ أمۍ سُنٛد۔ پانَے یِتھ کٔنۍ اگر کُنہِ محفِل منٛز گژھان ٲسۍ تِم، تِمو چھُ پانَے گیومُت اَتہِ تِم۔ اِنشاء اللہ الرحمن، مےٚ چھُ یقیٖن زِ اِنشاء اللہ بہٕ ترٛاوٕ اَمِچ PDF، مےٚ نِش واژٕ زِ بہٕ چھُس پبلِکَس برونٛٹھ کَنہِ یہِ کَتھ وَنان زِ مےٚ کَرِ کینٛہہ غزلہٕ وٕنکیٚس رِسیٖو، کم سے کم 10، 15، 20 غزلہٕ آسَن مےٚ نِش، مےٚ کَرِ یِم رِسیٖو، اَمِچ کاپی کٔر مےٚ نِش رِسیٖو۔ اِنشاء اللہ الرحمن بہٕ دِمہٕ اَتھ PDF حظ، یُس اَسہِ صمد پیٖر صٲب رحمتہ اللہ علیہ چھِ۔ تہٕ بہٕ کَرٕ یہِ اِنشاء اللہ الرحمن واریاہ جلدی کَرٕ بہٕ یہِ منظرِ عامَس منٛز پیش حظ۔ شُکریہ۔